اسلام علیکم دوستو میانہِ طرفہٕ کٔرۍتو سٲری وٕچھن وٲلۍ سلام قبول رِکویسٹ اکھ چھِ یوٗٹیوٗب چینل چھِ یتھ زن ناو چھُ ریاض بٹ ریاض بٹ چھُ آر ای واے اے زڈ بی ایچ اے ٹی بٹ یہِ کٔرِو سبسکرایب 9 horsepower ڈیزل ویٹر سراچی چھُ یہِ یتھ چھُ ندیم صٲب بدلاوان اویل سیل اویل سیل ہسا تھوڑا یِم آسہٕ لیٖک کران ترٛاو ہُم بَڑِ پیچ کَس سِٹِکَر درٛاے آ بَس دَجرَسَس اَتھ کَجہِ اَسہِ اویِل سیٖلہٕ زٕ یِم چھِ لیٖک کَس منٛز کَران اَتھ چھِ کینٛہہ مۄکلیومُت أنٛدرِم سُپرِنٛگ یُس اَتھ تھوڑا ٹایِٹ چھُ کَران ییٚلہِ تہِ ندیٖم صٲب ییٚلہِ یہِ اویِل سیٖل خراب یہِ آسہِ نا لیٖک کَران تَمہِ پَتہٕ چھِ یہِ اویِل چھِ سۭتی بَدلاوٕنۍ ہے نَتہٕ چھِ گِیَر اویِل روزان لیٖک گژھان ییٚمہِ کہِ وجہ سۭتۍ پَتہٕ گِیَرَس چھُ نۄقصان واتان اَتھ چھِ مٔنٛزۍ پٮ۪ٹھٕ پَتہٕ سُہ رَب وَب تہِ بیٚہوان اَسہِ چھُنہٕ تَران فِکرِ گِیَر اویِل چھِ لیٖکیج چھِنہ لۄکٕٹ گُڑے یہِ چھِنہ اَندَر ترٛاوٕنۍ لۄکُٹ بوٗٹ یُس حظ تَتھ یہِ چھُ کَران پَکنہٕ وِزِ ییٚمہِ ساتہٕ یہِ پَکناوان چھِنہٕ حظ أسۍ سُہ کِرٛش کَران کِرٛش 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 گژھان سُہ ما آسہِ بیرِنٛگَن ویرِنٛگَن ہُنٛد کینٛہہ فالٹا بیرِنٛگ شور گوٚونَس سُہ کِچراے ہن لوڈ چھُس پَکناوُن اَتھ چھُ گژھان سُہ شور تھوڑا تھوڑا یہِ چھِ دِوان ساوُنٛڈ بَدَل ییٚمہِ ساتہٕ اَتھ لوڈ کَرو نہ وۄنۍ سِٹاٹ سِٹاٹ وِزِ یی نارمَل ساوُنٛڈ لوڈ چھِ ترٛاوان زٔمیٖنسٕے منٛز گژھان پَتہٕ چھُ باسان ییٚمہِ ساتہٕ مطلب کیٚنٛہہ چھُ اَتھ أنٛدرٕ رَگڑان سُے سون زٔمیٖنسٕے منٛز گژھو تٔتی کَرو ویٖڈیو بیٚیہِ چھا کیٚنٛہہ رِنٛگ پھِرناو ژۄپٲرۍ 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 پھِرناو اَمہِ پَتہٕ چھِ اَتھ بیٛاکھ اویِل سیٖل اَسہِ بَدلاوٕنۍ ہے ٲٹھ نمبر چھِنہ سَتھ نمبر آسہِ اَمہِ کھۄتہٕ زٲیِل کھالٕے اَتھ پٮ۪ٹھ موٹر لاگ مےٚ چھِ پوٗرٕ اُمید یہِ ویٖڈیو تہِ کھژِ میٛانٮ۪ن وٕچھَن والٮ۪ن پَسنٛد باقٕے وَسلام